یِتھ کٔنۍ تُہۍ وٕچھان چھُ تاف کوٚرُن ییٚکیاہ یہِ تہِ گوٚو چارٕج تہٕ أمۍ تہِ لوگ پَنُن کمال ہاوُن. یہِ چھُ اَسہِ نوٚو ہاکھ، یَتھ چھِ أسۍ یَتھ ہاکَس پِوٕ ہاکھ تہِ وَنان، تہٕ پالک چھِ اَسہِ تَیار گٔمٕژ، یَلو کَلَر، پِنٛک کَلَر، پٔرپٕل کَلَر. اَسَلامُ علیکُم، وۄمید چھِ زِ تُہۍ سٲری ٲسِو ٹھیٖک. یِتھ کٔنۍ تُہۍ پَتہ چھُو کہِ بہٕ چھُس تۄہہِ سۭتۍ ٹیٖچِنٛگ ویٖڈیوز تہٕ کُکِنٛگ ویٖڈیوز شِیَر کَران، تہٕ ٹیٖچِنٛگ چھِ مےٚ پرٛوفیشَن اور یۄس زَن کُکِنٛگ چھِ یہِ چھِ مےٚ ہابی. اَمہِ علاوٕ چھِ مےٚ بیٛاکھ اَکھ ہابی، سۄ گٔے گاڈنِنٛگ. تہٕ آز پیوٚو مےٚ ژٮ۪تَس زِ تۄہہِ سۭتۍ کَرٕ بہٕ اَکھ اِمپاٹَنٛٹ سِکِل شِیَر، سۄ گٔے گاڈنِنٛگ. مےٚ چھُ گَری بَنومُت اَکھ بیوٗٹِفُل گاڈَن تہٕ تٔتھۍ گاڈنَس سۭتۍ سۭتۍ چھُ مےٚ بَنومُت اَکھ کِچَن گاڈَن تہِ، یَتھ منٛز أسۍ واریاہ سبزی تہِ چھِ وۄپداوان. آز کَرٕ بہٕ تۄہہِ سۭتۍ گاڈنِنٛگ ہِنٛدۍ کینٛہہ خاص سِکِلٕز شِیَر. وۄمید چھِ زِ تُہۍ تہِ بَنٲیِو گَرِ یُتھُے خوٗبصوٗرت گاڈَن یُتھ مےٚ چھِ کوٗشِش کٔرمٕژ. پٔکِو أسۍ ہاوو تۄہہِ سون گاڈَن. ساروی کھۄتہٕ گۄڈنٮ۪تھ ہاوو بہٕ تۄہہِ یہِ خوٗبصوٗرت پونٛڈ. یہِ چھُ گَری اَسہِ گاڈنَس منٛز یہِ پونٛڈ بَنومُت، تہٕ یہِ پونٛڈ یُس زَن چھُ اَتھ چھِ سپیشَل ترٛوپال آمُت لَگاونہٕ، یہِ چھُ اَمی خٲطرٕ یِوان، تہٕ اَتھ چھِ أنٛدۍ أنٛدۍ ییٚکیٛاہ مےٚ کَنہِ تھَمژٕ، تہٕ بیٚیہِ چھِ یَتھ اَسہِ یِم آرٹِفِشَل یِم چھِ ڈَکٕس یِم چھِ مےٚ آن لاین اَننٲومٕتۍ، تہٕ أکِس چھِ بیٛاکھ وایِٹ ڈَک تہٕ أمِس چھِ یہِ فٕلاوَر باسکٮ۪ٹ تہِ. تہٕ ییٚتھۍ پونٛڈَس منٛز چھُو تُہۍ وٕچھان اَکھ فموار، آرٹِفِشَل فموار چھُ یہِ، تہٕ یَتھ چھُ أکیٛاہ آب کھَسان. یَتھ چھِ اَکھ خصوٗصیت کہِ یہِ چھُ آفتابَس پٮ۪ٹھ چارٕج گژھان. یہِ چھُ تُہۍ چھِو وٕچھان وٕنۍکٮ۪س چھُ یَتھ کھَسان، تِکیٛازِ وٕنۍکٮ۪س چھُ تھوڑا سا اوٚبُر ہیوٗ، اگر یہِ اوٚبُر ہیوٗ آسہِ یہِ چھُنہٕ چارٕج گژھان کِہیٖنۍ، دیٹ میٖنٕز کہِ یہِ چھُ کَمٕے پَہَم فموار یَتھ کھَسان. تو ییٚلہِ وٕنۍ تاپھ کَرِ تہٕ یَتھ کھَسہِ اَصٕل پٲٹھۍ فموار. تہٕ یَتھ سۭتۍ سۭتۍ چھِ مےٚ یِم آرٹِفِشَل یَتھ لوٹَسِز یَلو کَلَر، پِنٛک کَلَر، پٔرپٕل کَلَر ترٛٲیمٕتۍ، تہٕ ییٚتھۍ منٛز چھِ یِم لۄکٕٹۍ لۄکٕٹۍ یِم کَلٲڈ سٹونٕز، تہٕ یِم چھِ سٲری آن لاین اَننٲومٕتۍ، تہٕ بیوٗٹِفِکیشَن خٲطرٕ چھِ اَسہِ یہِ پونٛڈ بَنومُت. تہٕ یَتھ منٛز چھُو تُہۍ وٕچھان بیٛاکھ اَکھ چیٖز، سُہ گوٚو یہِ لایٹ. یہِ لایٹ یَتھ تہِ چھِ اَکھ خاص خصوٗصیت، یہِ چھِ دۄہَس چارٕج گژھان، ییٚلہِ اَنہِ گٔٹۍ چھِ گژھان تہٕ یہِ چھُ پانَے آٹومیٹِکٔلی سٹاٹ گژھان تہٕ یَتھ چھِ لایٹ یِوان. تہٕ یِم چھِ مےٚ لَگامژٕ یَتھ اَکھ تہٕ زٕ، تہٕ یہِ چھِ بیوٗٹِفُل پونٛڈ یُس تُہۍ پنٛنِس گاڈنَس منٛز ہیٚکِو پانَے بَنٲیِتھ. مےٚ زٕ پونٛڈ بَنٲومٕتۍ، تہٕ یہِ گوٚو اَکھ، تہٕ یہِ گوٚو بیٛاکھ. یَتھ تہِ چھِ ترٛےٚ بَتہٕ چہِ سفید، تہٕ یَتھ تہِ چھِ یِتھَے کٔنۍ کَنہِ لَگامژٕ. یَتھ چھِ بیٛاکھ ڈِزایِن یہِ لَمپ، یِم تہِ چھِ اَتھ زٕ لٲگِتھ، تہٕ یَتھ تہِ چھِ یِتھَے کٔنۍ ترٛٲیمٕتۍ زٕ یِم لوٹَس، تہٕ بیٚیہِ چھِ یَتھ یُتھُے یہِ فموار تہِ. یِتھ کٔنۍ مےٚ وٕنۍ ووٚن کہِ یہِ وٕنۍکٮ۪س چھُ اوٚبُر، تَوَے چھِنہٕ یہِ پوٗرٕ فموار کھَسان کِہیٖنۍ، یہِ چھُ چارٕج گژھان. یِتھ کٔنۍ تُہۍ وٕچھان چھُ تاپھ کوٚرُن، تہٕ یَپٲرۍ اَگَرے أسۍ یَتھ فموارَس کُن نظر ترٛاوو ییٚکیاہ یہِ تہِ گوٚو چارٕج، تہٕ أمۍ تہِ لوگ پَنُن کمال ہاوُن، أسۍ ہَے چھِ چارٕج گژھان، تہٕ واریاہ خوٗبصوٗرت اَندازَس منٛز چھِ یہِ ہیٚور کُن آب چھَکان. اوہو ماشاء اللہ، یہِ چھُ یَپٲرۍ یۄس تُہۍ یہِ لَب چھُ وٕچھان، یَتھ چھِ مےٚ بیوٗٹِفِکیشَن کٔرمٕژ. یَتھ چھِ مےٚ تِم چیٖز اِستعمال کٔرمٕتۍ یِم زَن اَسہِ دٲرِ چھِ ژھٕنان، لایک یہِ ٹیٖن چھُ مےٚ ژوٚٹمُت، تہٕ یَتھ منٛز چھُ مےٚ گَملہٕ بوٚرمُت، یَتھ چھِ مےٚ ییٚکیٛاہ رَز لٲجمٕژ، تہٕ یہِ چھُ مےٚ تھوٚمُت ییٚتٮ۪ن بنٛد. تو یہِ چھُ یَتھ چھِ اَسہِ ییٚکیٛاہ لایِٹ لٲجمٕژ آرٹِفِشَل، یہِ چھُ شامَس، یہِ چھُ دۄہَس چارٕج گژھان تہٕ شامَس چھِ یہِ یَلہٕ گژھان. یِتھَے کٔنۍ چھِ یہِ باسکٮ۪ٹ، یہِ چھِ بازرے مےٚ أنۍمٕژ، تہٕ اَتھ منٛز چھِ مےٚ ییٚکیٛاہ گَملہٕ تھوٚمُت ہینٛگِنٛگ خٲطرٕ. تو یہِ چھُ مےٚ موم جام اِستعمال کوٚرمُت، تہٕ موم جانَس منٛز چھُ مےٚ ییٚکیٛاہ پٔدنہٕ یہِ روٗمُت، تہٕ یَتھ چھِ أسۍ پٔدنہٕ کھٮ۪وان. تہٕ یِتھَے کٔنۍ چھِ یَتھ منٛز پوشہٕ کُلۍ تہِ اَکھ، یِتھَے کٔنۍ چھِ یہِ موم جام، یِمَن منٛز چھِ پوشہٕ کُلۍ. یِتھ کٔنۍ ییٚکیٛاہ یہِ کیٹٕل یہِ ٲس پھٕٹمٕژ، تہٕ یَتھ منٛز چھُ مےٚ روٗمُت پوشہٕ کُل تہِ چھِ مےٚ بیوٗٹِفِکیشَن. یِتھ کٔنۍ یِم گِلاس ٲسۍ پھٕٹمٕتۍ، تہٕ یَتھ منٛز چھِ مےٚ پوش روٗمٕتۍ. یِتھ کٔنۍ یہِ سُہ فوم یَتھ منٛز ٹی وی وی چھُ آسان پیک کٔرِتھ، یَتھ منٛز چھِ مےٚ میٚژ بٔرمٕژ، تہٕ یَتھ منٛز چھِ مےٚ تھوڑا سا بیوٗٹِفِکیشَن کٔرمٕژ. یِم چھِ گۄلاب کُلۍ، یَتھ چھُ پَن کھوٚتمُت، تو یَتھ پٮ۪ن وۄنۍ گۄلاب. اَسہِ چھِ تِم بَٹَن گۄلاب پٮ۪وان. تہٕ یِتھَے کٔنۍ وٕچھِو تُہۍ، یہِ چھُ ٹٲر، یَتھ ٹٲرَس منٛز چھِ مےٚ میٚژ بٔرمٕژ، یہِ چھُ مےٚ تھوٚمُت ییٚتٮ۪ن یِتھ کٔنۍ اَویزان، تہٕ یَتھ منٛز چھِ روٗبا وۄنۍ یہِ پوش. چھُو تُہۍ وٕچھان یہِ جار، یہِ چھِ واٹَر کین، اَگرے بٲڈٕس آسَن، واٹَر فار بٲڈٕس، اَگرے جاناوار آسَن، تہٕ تِم ہٮ۪کَن ییٚتٮ۪ن ترٛیش چٮ۪تھ. یِتھ کٔنۍ چھِ ییٚتٮ۪ن بیٛاکھ جار، یَتھ منٛز چھِ گرٛین، یَتھ منٛز چھِ تھاوان أسۍ جاناوارَن خٲطرٕ کھٮ۪ن، تہٕ تِم چھِ یِوان تہٕ کھٮ۪وان. یِتھَے کٔنۍ ہٮ۪کو أسۍ بیوٗٹِفِکیشَن کٔرِتھ. تُہۍ چھِو وٕچھان یِم اَسہِ کَمہِ تام یِم پایپہٕ ژھٕنمٕژ دٲرِتھ، یِم لاجہِ اَسہِ یَتھ سایڈَس تہٕ یَتھ کرٛلِنٛگ، تہٕ وٕچھِو یَتھ چھِ پوش درٛامٕتۍ. یِتھَے کٔنۍ چھُ یہِ بیٛاکھ ٹیٖن ژٔٹِتھ، یَتھ منٛز چھِ پوش رُوِتھ، تہٕ یَتھ تہِ چھِ پوش کھٔتۍمٕتۍ یَپٲرۍ. وٕچھِو
ییٚتٮ۪ن تہِ چھُ مےٚ ہینٛگِنٛگ تھوٚمُت بیٛاکھ اَکھ ٹیٖن ژٔٹِتھ تہٕ یَتھ منٛز چھِ مےٚ یِم رُومٕتۍ یہِ چھُ فُل ٹیٖن. تُہۍ چھِو وٕچھان تِلہٕ ٹیٖن ٲسۍ أسۍ تٲرِتھ تہِ ژھٕنان, یَتھ ہٮ۪کو أسۍ بیوٗٹِفِکیشَن کٔرِتھ. مےٚ بَٹَرفٕلاے تہِ لٲجمٕژ تہٕ یہِ لَب چھُ واریاہ خوٗبصوٗرت سَجیمٕژ. وٕچھِو ماشاء اللہ یِتھَے کٔنۍ یِم چھِ وۄنۍ یہِ بٮ۪ڈ. بٮ۪ڈَس چھِ أسۍ پوش تہِ رُوان تہٕ بیٚیہِ چھِ مےٚ یَتھ سبزی بیول تہِ روومُت. یَتھ چھِ أسۍ سبزی تہِ کھٮ۪وان رٮ۪تہٕ کٲلِس, یَتھ چھِ أسۍ ٹماٹر, یَتھ چھِ أسۍ مرژٕوانٛگَن, یَتھ چھِ أسۍ بِنڈی, واریاہ واریاہ کینٛہہ رُوان. ییٚتٮ۪ن تہِ چھُ یہِ بیٛاکھ اَکھ ڈٮ۪کُریشَن کُل روومُت اَسہِ تہٕ یَتھ کھَسان پوش تہِ. ییٚتہِ چھُ بیٛاکھ ڈٮ۪کُریشَن کُل تہٕ ییٚتٮ۪ن چھِ أسۍ سبزی وۄپداوان, ییٚتٮ۪ن چھِ أسۍ بِنڈی تہِ وۄپداوان. سُہ ہاوو بہٕ تۄہہِ اِنشاء اللہ ییٚلہِ سبزی تیار گژھِ. یَتھ چھِ بیول رُوِتھ تہٕ ییٚتٮ۪ن چھُ یہِ سیٖمَٹھ ٹھیلہٕ تہِ. تَتھ سیٖمَٹھ ٹھیلَس منٛز چھِ مےٚ میٚژ بٔرمٕژ تہٕ یَتھ منٛز چھِ اَلہٕ بیول مےٚ روومُت. یہِ یَپٲرۍ چھُ یہِ ٹیٖن تہٕ اَتھ تہِ چھُ مےٚ أکِس ڈٮ۪کُریشَن کُل روومُت. تہٕ یَپٲرۍ چھُو تُہۍ وٕچھان یہِ بالٹیٖن تہِ, اَتھ منٛز چھُ مےٚ یہِ میٚژ ترٛٲومٕژ تہٕ یَتھ منٛز چھُ مےٚ یہِ ایٚوَر گرٛیٖن کُل روومُت یُس زَن بوٚڑ تہِ چھُ وۄنۍ گوٚمُت. یَتھ منٛز چھِ یِم پیٛالہٕ یِم زَن پھٔٹمٕتۍ چھِ آسان, یِم چھِ مےٚ ایز اےٚ ڈٮ۪کُریشَن یَتھ منٛز تھٲیمٕتۍ. تہٕ یہِ چھِ واریاہ خوٗبصوٗرت. یہِ چھِ گۄلاب کُج, یہِ چھِ لاین گَملہٕ مےٚ تھٲیمٕتۍ یَتھ منٛز. وٕچھ سا, تو یِم چھِ بیوٗٹِفُل آیڈیاز یِم تُہۍ گَرِ ہیٚکِو کِرٛییٹ کٔرِتھ. تہٕ یُس یہِ بٮ۪ڈ چھُ اَسہِ, یَتھ منٛز چھُ مےٚ سبزی وۄپدٲومٕژ, یہِ چھُ اَسہِ نوٚو ہاکھ, یہِ چھُ تَیار گوٚمُت. وٕچھِو, ییٚتٮ۪ن چھُ جلدی دٔچھُن, ییٚتٮ۪ن دٔچھُن کُن, تَوَے چھِ یہِ جلدی جلدی یہِ سبزی تَیار گٔمٕژ. یَتھ چھِ أسۍ یَتھ ہاکَس پِوٕ ہاکھ تہِ وَنان تہٕ نوٚو ہاکھ. اِنشاء اللہ یہِ گژھِ دۄن ترٛٮ۪ن دۄہَن منٛز تَیار تہٕ أسۍ کھٮ۪مو گۄڈنیُک ہاکھ. تہٕ یَتھ چھِ أنٛدۍ أنٛدۍ ییٚکیٛاہ یہِ چھِ اَسہِ رُہُن کُلۍ کھٔتۍمٕتۍ. یَتھ اوس رُہُن روومُت تہٕ رُہَن کُلۍ مطلب اوٚڑ اوٚڑ پیوٗنٛتھ ہیٚکِو تُہۍ یوٗز کٔرِتھ. أتی چھِ یہِ گۄلاب کُج تہِ تہٕ أتی چھِ یہِ گَملہٕ تہِ, یَتھ منٛز چھِ پٮ۪نزی روٗمٕتۍ اَسہِ تہٕ یَتھ تہِ چھِ پوش کہِ درٛامٕتۍ. یِتھَے کٔنۍ ٲسۍ مےٚ یَتھ وَنٛدَس منٛزٕے گَنٛڈٕ روٗمٕتۍ, یَتھ منٛز گَنٛڈٕ زٕ ترٛےٚ. تہٕ یَتھ چھِ أکیٛاہ پٔژ تہِ کھوٚتمُت تہٕ یہِ ہٮ۪کو أسۍ ایز اےٚ سپرِنٛگ آنیَن استعمال کٔرِتھ یِم أسۍ ڈِشِز چھِ بَناوان. یِتھَے کٔنۍ چھُ اَسہِ یہِ پٮ۪نزی یَتھ منٛز کھوٚتمُت, یورٕ تہِ چھُ اَسہِ بیول روومُت تہٕ ییٚتٮ۪ن چھُ تُہۍ وٕچھان بیٛاکھ ہاکہٕ پوٗرِ, یہِ تہِ چھُ تَیار گوٚمُت. تہٕ یَپٲرۍ أسۍ نیران چھِ, ییٚتٮ۪ن چھُ مےٚ ڈَسٹ بِن ہَن تہِ تھٲومٕژ. تو یَپٲرۍ ییٚلہِ أسۍ بیٚیِس پورشَنَس منٛز گژھو, یہِ چھِ بیٛاکھ گۄلاب کُج, یہِ چھِ بیٛاکھ سٹینٛڈ, اَتھ منٛز چھِ پٮ۪نزی درٛٲمٕتۍ پوش. تہٕ یَپٲرۍ چھِ بیٛاکھ اَکھ یَتھ بٮ۪ڈَس منٛز سبزی تَیار اَسہِ, سۄ گٔے پالک. تہٕ پالک چھِ اَسہِ تَیار گٔمٕژ تہٕ یہِ تہِ رَنو أسۍ اِنشاء اللہ. ہاوو تۄہہِ أسۍ پالکہِ ہِنٛز اَکھ بیٛاکھ ریسِپی, یۄس أسۍ ییٚتی پالک گَرِچی پالک استعمال کَرو تَتھ منٛز. تہٕ یَتھ لاینہِ تہِ چھِ ییٚکیٛاہ گَملہٕ سٹینٛڈ تَیار, یہِ چھُ بوٚڑ اَکھ گَملہٕ یُس أسۍ ییٚکیٛاہ ہاوو بہٕ تۄہہِ, یہِ چھُ واریاہ تھوٚد گوٚمُت. وٕچھِو, ییٚتٮ۪ن چھُ بیٛاکھ بالٹیٖن, اَتھ بالٹیٖنَس منٛز چھُ مےٚ تھوٚمُت أکہِ گۄلاب کُج. تہٕ یَپٲرۍ چھُ بیٛاکھ اَکھ بٮ۪ڈ, یَتھ منٛز چھُ تُہۍ وٕچھان یِم, یہِ چھِ مُجہِ بیول تہٕ یَتھ کھَسان مُجہِ. أتھۍ سۭتی چھُ ییٚکیٛاہ یہِ پِنٛک کَلَر ہیوٗ, یہِ چھُ وۄستہٕ ہاکھ, پٔرپٕل کَلَر ہیوٗ چھُ وٕچھان تُہۍ, یہِ چھُ وۄستہٕ ہاکھ. تہٕ یہِ تہِ گژھِ تَیار. تہٕ یَپٲرۍ چھِ بیٛاکھ پالکہِ پورشَن, یہِ تہِ چھِ تَیار گٔمٕژ. وٕچھِو, یَپٲرۍ ہاو بہٕ تۄہہِ یَکھ بٮ۪ڈ, یَتھ منٛز چھُ سٲرسٕے بٮ۪ڈَس منٛز ہاکھ, نوٚو ہاکھ, پِو ہاکھ یَتھ وَنان چھِ أسۍ. تہٕ أتھۍ سۭتۍ سۭتی چھِ اَسہِ یَتھ لاینہِ منٛز أکیٛاہ یِم گَملہٕ لَگٲومٕتۍ. وٕچھِو سا, ماشاء اللہ, چھِ بیوٗٹِفُل آیڈیاز یِم تُہۍ. یَتھ منٛز چھُ یہِ چھُ کِچَن گاڈَن ایز وٮ۪ل ایز فٕلاوَر گاڈَن. یہِ چھُ یَپٲرۍ تہِ چھِ اَسہِ یہِ پالک تَیار گٔمٕژ. تہٕ یَتھ بٮ۪ڈَس منٛز چھُ دانہِ وَل, بَنیم یَتھ یہِ کٕلوز اَپ تہِ, سُہ چھُ وٕچھان یہِ چھِ دانہِ وَل. یہِ تہِ گژھِ لگ بگ پانٛژَن شٮ۪ن دۄہَن منٛز تَیار تہٕ یہِ دانہِ وَل کَرو أسۍ اِستعمال. أسۍ چھِ عام سِنٮ۪ن منٛز یہِ دانہِ وَل استعمال کَران. تہٕ یَپٲرۍ تہِ چھُ اَسہِ یَتھ منٛز تہِ تھوڑا سا بیول روومُت تہٕ یَتھ چھُ مےٚ پٮ۪ٹھ تھوٚمُت موم جام تہٕ یَتھ تہِ چھُ اَسہِ بیول روومُت. یَتھ لاینہِ منٛز چھِ اَسہِ یِم گَملہٕ. تُہۍ چھِو وٕچھان کہِ یُس یہِ گَملہٕ چھُ, یہِ تہِ چھُ آمُت ٹیٖنَس منٛزٕے رُونہٕ. تَتھ منٛز چھُ اَصٕل پٲٹھۍ واش کَڑان, وٕچھِو کوٗتاہ تھوٚد چھُ گوٚمُت. تو یَتھ منٛز تہِ چھُ اَسہِ یہِ پوش, یہِ چھُ بیٛاکھ اَکھ بوٚڑ کُل. اچھا, زبردست. یَتھ سایڈَس چھِ اَسہِ یِم سٔروٕ کُلۍ, یِم تہِ چھِ واریاہ تھٔدۍ گٔمٕتۍ. یَتھ چھِ أسۍ کَٹٲے فَش تہِ کَران. یَپٲرۍ چھِ مےٚ یِم پوشہِ کُلۍ روٗمٕتۍ یَتھ سایڈَس, یہِ چھُ پٔدنہٕ, یہِ چھُ پھٔہلیومُت. تو یہِ چھِ أسۍ یوٗز کَران, کَرو یَتھ چھِ أسۍ ژیٚٹِنۍ بَناوان یا ہۄکھِتھ ترٛاوو أسۍ یَکھنہِ یا باقٕیَن سِنٮ۪ن تہِ. یہِ چھُ سون بیوٗٹِفُل گاڈَن یُس مےٚ تۄہہِ ہووُ, یَتھ منٛز اَسہِ کِچَن گاڈَن تہِ چھُ بَنومُت تہٕ جَنرَل گاڈَن, پوشہِ گاڈَن تہِ چھُ بَنومُت.
تہٕ وۄمید چھِ تۄہہِ آسوٕ سون یہِ گاڈن پسنٛد آمُت تہٕ تُہۍ تہِ بنٲیِو گرِ یُتھُے گاڈن تہٕ سپیس اگرے کم آسہِ زیادٕ آسہِ أسۍ ہٮ۪کو گاڈن بنٲیِتھ تہٕ یہِ چھِ اکھ بیوٗٹِفُل ہابی یۄس أسۍ اوٚپٹ ہٮ۪کو کٔرِتھ انشاء اللہ بیٚیہِ سمکھو بیٚیِس أکِس ویٖڈیوس منٛز یُتھ کال تھٲیزیو پنُن خیال بِہِو رۄبس حوالہٕ